ہَے افسوٗس، بہٕ کیٛاہ بہٕ ژایَس بُتھ چھَلنہِ یَتھ باتھ روٗمَس منٛز، ییٖتِس کالَس تَہہ لَڑ پھٕچایے۔ نسا ییٚلہِ گرِکیوٕے بٲژو أچھ دِژ، یِمن چھَس بہٕ اصلہِ اصلہِ کتھٕ ونان، ییٖتِس کالس یِم پتہٕ نہنکل چھِ کران، نسا مے وٕنہِ آسہِ ہن ہیڈوٕنۍ پکناوان، خۄداین کوٚر توتہِ رحم۔ یِمو چھِنہ لٲگمٕتۍ یتھ یِم ٹالہٕ تہٕ ماربل، نسا تھٲیزِ ہا پرٛٲنۍ پٲٹھۍ سیٖمٹوٕے۔ تمہِ وِزِ ٲسۍ نہ لُکھ بچنٕے، یِمو لٲگۍ نہ وۄنۍ نٔے نٔے کٲرِستٲنی کرٕنۍ، ییٖتِس کالس نہٕ وۄنۍ انسانٕے روٗد کُنہِ۔ زنٛگ ژٔلے نیٖرِتھ، تَہہ لَڑ پھٕچایے۔ ہے مۄکھتے، مۄکھتے، یسانٕے بنیو یہِ زنٛگ ونٛگ مے پھٕٹٕے، ژےٚ کیٛاہ ژلان کرٛٮ۪کہٕ نیٖرِتھ؟ بیٚیہِ کیٛاہ چھکھ یِم وٮ۪داکھ دِوان ہنٛگتہٕ منٛگس پٮ۪ٹھ؟ نٔے ییٚلہِ پرٛانہِ کالہِ سُہ ہچوٗ باتھ روٗم ٲس، تُلان ٲسٕکھ رٮ۪ژھ۔ اتھ چھُیی نہٕ زن کُنے کینٛہہ، ژٕ وٕچھ یِمن لُکن ہٕنٛدۍ باتھ روٗم، ٹٲلہٕ تہٕ ماربلٕے یوت سجٲوِتھ۔ وۄنۍ ییٚلہِ بنوو، چھکھ بدل وٮ۪داکھ دِوان۔ امہِ کھۄتہٕ ٲس نا بہتر پرٛانہِ کالِکۍ تِم ریلوے، بیٚیہِ یِم تُلہٕ باغ وُلہٕ باغ، سُے اوسُے بہتر، بیٚیہِ اوسُے کھٔسیٖل ؤسیٖلے کُنہِ جایہِ آسی تھٔز پہن۔ تو رحمانہ، ژٕ وَن تہٕ مےٚ آز کتھ اکھ، ژٕ کیٛازِ چھُکھ نہٕ یِمن گرِکٮ۪ن حالن سنان؟ نو، ژےٚ چھِتھ پشہِ پُشے یِم حال ترٲمٕتۍ یہِ گرس منٛز گژھان، سننٕے چھُکھ نہٕ۔ ادٕ ژٕ کیٛازِ نہٕ أمِس کورِ ہُنٛد سنان؟ تٔمِس ہے ایگزام چھُے، تلو سۄ گژھِ ژےٚ کھٔسیٖل۔ ییٚتہِ دۄہے معشوق راج چھُ ونان، ہے، مےٚ کٔرِو وۄنۍ خاندرٕے، مےٚ کٔرِو خاندرٕے۔ بہٕ نا ہٮ۪کو کھٔسیٖل أنِتھ۔ راتھ تہِ دِتِن مےٚ، ووٚنُم، ہے، مِمی ہے، مِمی ہے، أمِس وَنہِ مٲلِس، أمِس مٔنٛزِم یٲرِس گژھِ بیٚیہِ۔ ژٕ کیٛازِ چھُکھ نہٕ سونٛچان، أمِس مٔنٛزِم یٲرِس چھُ گژھان؟ نٔے مۄکھتے، ژٕ کۄم کتھ چھکھ یِم کران؟ کیٛازِ سَزنہٕ بہٕ گریُک خاندار، کیٛازِ سَزنہٕ گرِکٮ۪ن حالن؟ نٔے سونٛچان نٔے چھُس، یہِ نہ آسہِ زیننٕے کینٛہہ۔ نٔے یِتھ کٔنۍ ژےٚ مےٚ تالہِ کٔرِتھ وانٛگن، أمِس تہِ کٔرۍ نہٕ تٔمۍ لاسٹس تہِ، ژٕ تھاو نظر۔ اے مےٚ چھا کانٛہہ مستہٕ وال، تھوٚو تھےٚ ما کانٛہہ؟ وٕچھ تال کیٛاہ چھَم زوتان، ہڑے نظر ترٛاے نظر۔ یی کرنایکھ أمِس تہِ، یی چھُے غرض۔ آ رحمانہ، تَمیُک مطلب کیٛاہ گوٚو؟ ژےٚ تھوٚو نہٕ مےٚ تالہِ مستہٕ وال، ژےٚ چھے تال زوتان تہٕ بیٚیہِ کٔرۍ مےٚ تالہِ وانٛگن۔ تَمیُک مطلب گوٚو أسۍ تھاوو نہٕ معشوق راج یِتھَے کٔنۍ؟ چون غرض چھُو تی، ہاں؟ تٔے ناے مۄختہٕ، میون غرض کتہِ چھُ تہِ؟ میون غرض چھُ یُتُے رۄپیہِ 10 پننہِ اتھٕ گۄڈٕ زینُن۔ نٔے، بہٕ کتہِ چھُس دپان أمِس چھُنہٕ خاندر کرنُے؟ خاندرٕے چھُ ضروٗری۔ اے کُنہِ زٔنہِ تہِ بستہٕ وسٮ۪س، ہُہ بیٚنہِ کیٛاہ کرٮ۪س؟ اے تٔمِس چھُ ایگزام۔ وۄنۍ اگر تٔمِس ونو کٲم تہٕ کٲم، اگر پگاہ تٔمِس معموٗلی ہیوٚر بۄن اوس رِزلٹس، اے سۄ تہِ چھِ اَسے پریشٲنی۔ تٔے سونٛچان چھُس پننہِ اتھٕ رۄپیہِ 10 زیننُک، بس چھُم یِہوٚے غم۔ وٕنکٮ۪ن مہ لاگے تہٕ رحمانہ رۄپیہِ 10، رۄپیہِ 10 وٕنکٮ۪ن۔ وٕنکٮ۪ن گوٚو خاندر کرُن۔ ہے، أمِس سۭتۍ ترٛوٗر کامہِ ہُنٛد۔ توتہِ کرٮ۪س أکِس کامہِ ستہِ دِیَس ڈکھ۔ ژٕ کر کٲم، ژٕ وۄتھ تھوٚد، ژٕ نیر، ژٕ گژھ مٔنٛزِم یٲرِس۔ اچھا مۄختے، بہترے چھُم چانہِ یِمو جاڑو کھۄتہٕ بہترے چھُ نیرنُے۔ بہٕ دِمے ڈۄکرا ڈۄکرا، بہٕ آسہٕ وٕچھنَے یہِ مٔنٛزِم یور ما سمکھٮ۪م گرے۔ اگر نہٕ گرِ سمکھیو، خبر یِمن وانہٕ پینجن کُن ما آسہِ لوٚگمُت تہٕ بہٕ گژھٕ ییٚمِس، بہٕ ناے ترٛاوَن سُہ آز، آزے سوزَن بہٕ سُہ اَپٲری۔ السلام علیکم۔ نو غنی کاک، وارٕ پوٗنٛچ چھُکھو، ٹھیٖک پوٗنٛچ چھُکھو؟ نو یژھانٕے اوس یو، ژٕ نے واریاہ کال ہٮ۪تھ مےٚ سمکھیوکھٕے، ژٕ نے نٮ۪بر کُن تہِ نیران وۄنۍ۔ کیٛازِ ہو یژھانٕے چھو اکھتُے ہو کتھ ونے مےٚ أمِس نِکہٕ سٕنٛز خانٛدرٕچ، نو ژےٚ نے پتہٕ تنہٕ پٮ۪ٹھ غورٕے کوٚرُتھ۔ وعلیکم السلام رحمان گوٚبریا۔ تو کیٛاہ وَنَے، اکھتُے آوُکھ نہٕ لگیا خبرِ تہِ۔ تَمے دۄہ پٮ۪ٹھ پیوٚوُس بٮ۪مار، ییٚمہِ دۄہ ژٕ یور آیوکھ أمِس معشوق راجِنۍ خانٛدرٕچ کتھ ہٮ۪تھ۔ آز ووت یِم اکھ زٕ دۄہ ہٮ۪تھ تھوڑا سیٚزر ہیوٗ۔ وۄنۍ وَن تَم یژھانٕے اوسا، کینٛہہ نہ حظ چھُ پرواے لگیو۔ مےٚ چھِ چٲنۍ کٲم یاد، مےٚ چھِ تِم کتھٕ لیکھِتھ تھامژٕ، کینٛہہ چھُنہٕ پرواے لگس۔ تہِ ٲس مےٚ پَیی ژےٚ پٮ۪ٹھ غنی کاکا، مےٚ اوس یہِ پوٗرٕ یقیٖن ژےٚ گژھِ نہٕ میٲنۍ کتھ مٔشِتھ کینٛہہ۔ مگر وۄنۍ یہِ زنان ما چھم، یپٲرۍ گوم ہُہ نیٚچوٗ تہِ یِہَڑٕ، زنان تہِ یِہَڑٕ۔ لگہِ ہا بیٚیہِ چھم نہ سۄ کوٗر، سۄ چھِ وُنہِ پرنٕے۔ اَمے موٗجوٗب چھِ وَنان، اگر زنانٕے جلدی پہن، سۄے کرِ ہا یہِ کٲم وٲم پتہٕ اَتہِ گرس۔ وۄنۍ کر تہٕ کٲم، وۄنۍ کر تہٕ مہربٲنی، أسۍ گژھ تکھ، مےٚ اَن تہٕ خۄش خبرا تورٕ، اَتے گژھِ ہا أمِس زنان تہِ رٲضۍ، بیٚیہِ ہُہ نیٚچوٗ۔ او رحمان گوٚبریا، ژےٚ چھُے نا مےٚ پٮ۪ٹھ بھروسہٕ کِہیٖنۍ؟ ژےٚ چھے نا پَے گنہٕ کاکَن کۭتیٛاہ کار چھِ وٕنیُک تام یِم کٔرمٕتۍ؟ نو، مےٚ ووت مٔنٛزِم یارَس 77.5 ؤری کران آز تام۔ آ، مہ ہےٚ ژٕ ٹٮ۪نشَن، یہِ گٔے میٛٲنۍ کٲم۔ وۄنۍ صحتَس گوٚم تھوڑا اُتار چڑاو یِم دۄہ ہٮ۪تھ۔ وۄنۍ لوٚگُس ٹھیٖک گژھنہِ، ژٕ دِ بیٚیہِ اکھ زٕ دۄہ مےٚ ریسٹ۔ او، بہٕ گژھٕ پانے، چانہِ وننہٕ ورٲیی۔ نا غنی کاکو، ژٕ گژھ وُنی، ژٕ کر مہربٲنی، ژٕ گژھ أزی۔ ژےٚ چھیا پاے، مےٚ یِم یٔہڑٕ گٔے یِم گرِ، مےٚ یِم وۄنۍ لاینس وۄتھن مےٚ باسان۔ ژٕ کر مےٚ پٮ۪ٹھ مہربٲنی، ژٕ گژھ أزۍ۔ اچھا تہٕ رحمان گوٚبُر، کینٛہہ چھُنہٕ پرواے، وۄنۍ ییٚلہِ ژٕ یوٗتاہ چھُکھ کران ہُہ، کینٛہہ چھُنہٕ پرواے، وَلہٕ بہٕ گژھٕ أزی۔ گژھ ژٕ رۄبَس حوالہٕ، دِ ژٕ تِمن فِلحال یہِ خۄشخبری، سُہ گوٚو، پگاہ دِمَے ژےٚ بہٕ جواب، انشاءاللہ الرحمن، اَسہِ رُتُے کرِ پروردگار۔